اَتھ منٛز کَمپرومایز نہیں۔ کیٛازِ؟ کَمپرومایز چھِ کران اللہ تعالیٰ رٔچھِن، اگر ایٚکسیٖڈنٛٹ کٲنٛسہِ گژھِ، پتہٕ چھِ کران کَمپرومایز، أمِس ہا گوٚو وۄشُک۔ مگر یہِ چھُنہٕ وۄشُک کینٛہہ، یہِ چھُ اَسہِ، أمۍ کوٚر اَسہِ لوٗٹھ۔ بِلکُل۔ اکھ نِیَن کوٗر، اہن حظ، بیٚیہِ کوٚرُن، بیٚیہِ نِیَن أہٕنٛز موج تہِ قتل تہِ۔ بِلکُل، بِلکُل۔ یہِ چھُ دٔرِنٛدٕ، یہِ چھُنہٕ اِنسان کینٛہہ۔ صحیح، صحیح۔ البتہ اَتھ یی پوٗرٕ، ہاں؟ دۄنوٕنی سزا دیُن۔ دۄنوٕنی۔ سزا دیُن یُس یِمن کی چاندنی سے پھر اندھیری رات چھِنہ وَنان۔ یِتھَے پٲٹھۍ چھِ چار دن کی چاندنی، پھر اندھیری رات۔ یہِ چھُ یی۔ دُنیا چھُنہٕ کِہیٖنۍ اَصلی، مگر اَسہِ چھُ ٲخرت، ییٚتہِ 1000 ؤری، 100 ؤری، 1,00,000 ؤری تہِ آسہِ کَرُن، زانہِ حضرتِ اللہ۔ جل شانہ۔ اَسہِ کوتاہ چھُ ٲخرتَس۔ البتہٕ یِم چیٖز گٔژھۍ نہٕ سٲنِس معاشرَس منٛز گژھُن کینٛہہ۔ اَتھ چھُنہٕ کُنہِ جایہِ۔ اَکھ گوٚو وٲرۍدات گژھُن، اَکھ گوٚو گاڑِ تَل گژھِ کانٛہہ ایٚکسیٖڈنٛٹ کانٛہہ، اَتھ چھِ فرق۔ بیٛاکھ گوٚو گاڑِ تَل یی کرنہٕ۔ بیٛاکھ گوٚو گاڑِ تَل یی کرنہٕ، اَتھ چھِ سٲرٕے۔ بہٕ اوسُس وٕنیُک تامَتھ تٔتی، بہٕ ووتُس 9:30 بجے تور۔ تور یُتھُے تِمو فون کوٚر مےٚ، مقصوٗد صٲب، یِم ٲسۍ واریاہ تَتٮ۪ن۔ بہٕ ووتُس تور، تَتہِ آو ٹیٖم پُلیٖسُک۔ پُلیٖسُک چھِ أسۍ بَڑٕ شُکُر گُزار۔ یِم روٗدۍ، ییٚمہِ ساتہٕ یہِ کیس گوٚو، تَمے ساتہٕ پٮ۪ٹھ روٗدۍ یِم اَتھ سۭتۍ سۭتۍ۔ بہٕ چھُس گُزٲرِش کران پُلیٖسَس، DSP صٲبَس، خاص کر DSP صٲبَس۔ اَتھ چھِ زٕ DSP اَسہِ، SHO سٕنٛدِ بدلہٕ تہِ چھُ اَسہِ DSP صٲبٕے آمُت۔ بہٕ چھُس یِمَن پوٗرٕ گُزٲرِش کران، اَسہِ دِیِو یہِ 24 گٲنٛٹَن منٛز کٔڑِتھ، گاڑِ وول کَتیُک چھُ، نفر کُس چھُ۔ یِہوٚے چھُ اَسہِ مُطالبہٕ کِنہٕ اہن حظ، بِلکُل۔ یِہوٚے چھُنہ اَسہِ پوٗرٕ مُطالبہٕ۔ اَسہِ دِیِو سا 24 گٲنٛٹَن منٛز کٔڑِتھ کینٛہہ۔ بِلکُل۔ باقٕے نہ گژھِ کٲنٛسہِ زِندگی منٛز، یہِ گژھِ روزٕنۍ عبرتناک سزا۔ بِلکُل حظ۔ بے شک۔ یہِ گژھِ روزٕنۍ عبرتناک، بہٕ چھُس تۄہہِ سۭتۍ، عبرتناک سزا گژھِ روزُن۔ یا بڈگٲمۍ ڈِسٹرکٹس منٛز حظ جناب گژھِ روزُن یہِ کٲشِر پٲٹھۍ نام، کٲشِر پٲٹھۍ یہِ گژھِ نہٕ یہِ کار گژھُن فیل کینٛہہ، کوٚت کینٛہہ۔ کُس آسہِ؟ أہٕنٛدِ گرُک ٲسۍتن، ہمسایہِ ٲسۍتن، بہٕ آسہٕ، ژٕ آسہٕ، کُس آسہِ؟ پوٗرٕ پٲٹھۍ گژھِ وۄنۍ اِنویسٹِگیشن یِنۍ کرنہٕ، یہِ کیٛاہ دٔلیٖل چھِ، 2 بجے راتھ کیٛازِ، کیٛاہ دٔلیٖل، کِتھ پٲٹھۍ چھِ۔ بہٕ چھُس أتھۍ سۭتۍ، بہٕ تہِ چھُس مُطالبہٕ کران۔ اور DC صٲبس تہِ چھِ اَمِچ پتہ، DC صٲبن تہِ کوٚر، اَسہِ چھُ DC صٲب تہِ آمُت بڑٕ ینگ اور کٲم کرُن۔ DC صٲبن کٔرۍ اختیارات، DSP صٲبن، SSP صٲبن، SSP صٲبن، سٲری لٔگۍ أتھۍ سۭتۍ۔ مےٚ چھُ پتہ، تۄہہِ آسیو نہٕ پتہ، تِم کٔتھۍ چھِ وٕنکیٚس سٲری مِشیٖنری أتھۍ سۭتۍ۔ پنٕنی تِمن ٲسۍ تِم پنٕنۍ چیٖز، تِمو کٔرۍ تِم۔ تِہُنٛد چھِ أسۍ بڑٕ شُکُر گُزار۔ اور DC صٲبن دیُت تِمن آرڈر، تُہۍ کٔرِو سا پوسٹ مارٹم ضروٗری۔ أسۍ دفعہ کرنہٕ، مگر یہِ چھُ آسان سُہ کیس کہِ یتھ گژھِ۔ SP صٲبن تہِ کٔر اتھ منٛز، یہِ تٔمۍ سۭتۍ زٕ DSP، دوٚپنکھ، تُہۍ گٔژھِو سا، تُہۍ کٔرِو سا یہِ۔ انشاءاللہ ووٚن یِمو 24 گٲنٛٹن تامَتھ کرو أسۍ یہِ رِکَور۔ اَمیُک رِکَور۔ وۄنۍ چھُ اکھ چیٖز، اَتٮ۪ن چھُ آسان پَتہٕ جوشَس منٛز ہوش تھاوُن، پوٚز چھا کِنہٕ اَپُز؟ بِلکُل حظ، صحیح بِلکُل۔ کَتھ۔ صحیح کَتھ۔ پَنُن پان، آز چھِ آسان واریاہ چیٖز۔ أسۍ وایو وٕنۍ کُنہِ جایہِ، اللہ تعالیٰ رٔچھِنۍ، نیٚبرٕ کَنۍ کٕنۍ کٲنٛسہِ، یا کَرو أسۍ سڑک بنٛد، یا کَرو أسۍ کٲنٛسہِ سۭتۍ۔ اَسہِ پَزِ نہٕ تہِ کَرُن۔ أمِس بِچارِ چھُ پَنُن عذاب۔ یہِ مےٚ وُچھ، اللہ تعالیٰ رٔچھِنۍ، مےٚ دَرے نہٕ توکُن نظر کینٛہہ۔ اَکھ چھِ أمِس نٔر پھٕٹِتھ، تَتھ چھُ کُٹھِ گٔمٕژ، بیٚیہِ چھِ زنٛگ، بیٚیہِ چھُنہٕ پٔتِم حِصہٕ، وۄنۍ کیٛاہ وَنہٕ بہٕ؟ اس لیے کٔرِتھ اَسہِ چھُ وۄنۍ کَرُن یہِ کٲم کہِ اَسہِ چھُنہٕ قونوٗن اَتھَس منٛز نیُن کینٛہہ۔ صبر۔ یِم پُلیٖسَن ییٚتٮ۪ن اَسہِ تھٲومٕتۍ چھِ، اَسہِ چھِ یِمَن سۭتۍ 24 گٲنٛٹَن منٛز ہسا دِمو تۄہہِ کٔڑِتھ أسۍ اِنشاءاللہ الرحمن یہِ کُس چھُ تہٕ کیٛاہ چھُ۔ یہِ تہِ چھا مُطالبہٕ کِنہٕ بِلکُل۔ یہِ تہِ چھا مُطالبہٕ؟ اہن حظ، بِلکُل۔ یہِ نہ ہڑتالٕے کَرِ، نہ کٔرِنۍ کانٛہہ۔ وۄنۍ گوٚو یِم زٕ یِم چھِ، یِمن گژھِ موٗرۍ پٮ۪ٹھ روزُن سزا۔ سزا۔ یُس یہِ سُپٲرِش کرِ، سُہ تہِ بَرُن اوٗرۍ۔ یادگار، یادگار۔ بِلکُل۔ سُپٲرِش کرِ اَتھ، سُہ تہِ بَرُن اوٗرۍ۔ آ، یُس اَسہِ سُپٲرِش کرِ، سُہ تہِ چھُ دٔرِنٛدٕ۔ صحیح، صحیح، بِلکُل۔ بِلکُل، بِلکُل۔ تُہۍ روٗزِو پوٗرٕ مُطمعین، خۄداے ذِمہٕ وار، تَمہِ پَتہٕ بہٕ روزٕ کُنُے زوٚن۔ تۄہہِ چھُوٕ یاد ییٚلہِ اَسہِ بسنت موٹر قٕصہٕ گٔیو، یاد چھُوا کٲنٛسہِ؟ بِلکُل حظ۔ بہٕ کِتھ پٲٹھۍ روٗدُس تَتھ؟ بِلکُل حظ، صحیح کَتھ حظ۔ سورُے چھان بیٖن کوٚر کِتھ پٲٹھۍ اوس کیٛاہ۔ پوٚز پَزیٛاو۔ اللہ تعالیٰ پٔزراو یَتھ تہِ پوٚز۔ اِنشاءاللہ۔ یہِ آسہِ، اِنشاءاللہ۔ تی آسہِ۔ قونوٗن نہٕ اَتھَس منٛز دیُن۔ قونوٗن تھٲیزیو تُہۍ اِنشاءاللہ الرحمن۔ أسۍ روزو، مُبارک صٲب، أسۍ روزو تۄہہِ پُلیٖسَس سۭتۍ توٚتامَتھ، یوٚتامَتھ تۄہہِ سٲنۍ یہِ ہسا یہِ کٔڑِو نوٚم۔ مسلہٕ حل گژھِ۔ آسہِ مسلہٕ حل۔ یہِ چھا پوٚز؟ صحیح، صحیح۔ کُنہِ قٕسمُک آسہِ نہٕ، کُنہِ قٕسمُک کَرِ نہٕ کینٛہہ، أسۍ چھِو تۄہہِ سۭتۍ سۭتۍ۔ تہٕ ییٚتٮ۪ن أسۍ سٲنۍ ضوٚرَتھ پیٚیو علاقَس منٛز، ڈِسٹرکَس منٛز، کُنہِ تہِ جایہِ، أسۍ روزو تۄہہِ سۭتۍ۔ ٹھیٖک چھا سر؟ اِنشاءاللہ۔ وۄنۍ چھےٚ مےٚ گُزٲرِش اَکھ، آز چھُ جمعہ محمد، أمِس تہِ واتہِ تَمہِ سۭتۍ مغفرت۔ ییٚتٮ۪ن روزنہٕ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ میٛانہِ کَنہِ چھُ خۄداے سٲری نٮ۪ماز پَرنہِ۔ سٲری گٔژھِو نٮ۪ماز پَرنہِ، تٔمِس لَگہِ وُنہِ گٲنٛٹہٕ، تِم کھسن پتہٕ گٲنٛٹہٕ پتہٕ نٮ۪ماز پٔرِتھ پرو پتہٕ جنازٕ۔ بِلکُل حظ، حقیٖقت۔ یہِ چھِ مےٚ گُزٲرِش۔ گٔژھِو تہٕ پٔرِو نٮ۪ماز، نیٖرِو پنٕنۍ پنٕنۍ کٲم، صحیح کتھ حظ۔ فی الحال نٮ۪ماز۔ نیٖرِو سٲری، یوٚتامَتھ یِم واتن۔ میٛٲنۍ چھِ گُزٲرِش۔ پتہٕ چھُو تۄہہِ اَمہِ پتہٕ کانٛہہ آسہِ نہٕ پران تہٕ تَتھ کیٛاہ کرو؟ نیٖرِو نٮ۪ماز پرنہِ۔